نہ چھُن خاتوٗنہِ ہٕنٛزِ نوکری کوٚرمُت اِنکار۔ یہِ تھٲیزیو یاد۔ تُہۍ ما دٔپِو، "آز کیٛاہ کَتھ ؤنۍ مولوی صٲبن؟" نہ چھُن خاتوٗنہِ ہٕنٛزِ کُنہِ نوکری کوٚرمُت، اسلام چھُنہٕ اِنکارٕے کوٚرمُت۔ مگر بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرزیو سبسکرائب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو سٹارٹ۔ دُنیٲوی تعلیٖم چھُنہٕ اسلام کران اِنکار کُنہِ شعبس، کُنہِ جایہِ چھُنہٕ اسلامن کوٚرمُت اِنکار۔ نہ چھُنہٕ خاتوٗنہِ ہٕنٛزِ نوکری کوٚرمُت اِنکار۔ یہِ تھٲیزیو یاد۔ تُہۍ ما دٔپِو، "آز کیٛاہ کَتھ ؤنۍ مولوی صٲبن؟" نہ چھُنہٕ خاتوٗنہِ ہٕنٛزِ کُنہِ نوکری کوٚرمُت، اسلام چھُنہٕ اِنکارٕے کوٚرمُت۔ مگر گۄڈٕ گژھِ اسلٲمی نظام آسُن۔ کیٛاہ گژھِ آسُن؟ یا دفترس منٛز سٲنۍ کوٗر، سٲنۍ بیٚنہِ، سٲنۍ موج مُلازمت کرنہِ گژھِ، تتہِ گژھِ آسُن گۄڈٕ اسلٲمی نظام۔ تتہِ گژھن سیکشن الگ آسٕنۍ، مردن ہُنٛد سیکشن گژھِ الگ آسُن۔ تَلہٕ حظ مےٚ ؤنِو، اگر أسۍ أکِس خاتوٗنہِ تعلیٖم چھِ دِنۍ، أمِس گژھِ نہ پرناوَن واجٮ۪ن تہِ خاتوٗنٕے آسٕنۍ؟ وۄنۍ ما کوٚرُن مُلازمتس اِنکار اسلامن؟ ما کوٚرُن؟ ٹیٖچر تہِ گژھِ آسٕنۍ لیڈیٖز، ٹیٖچر تہِ گژھِ خاتوٗن آسٕنۍ۔ گوٚو، تعلیٖم ہٕنٛدِس نظامس منٛز ییٚلہِ وٕچھو أسۍ، اَتٮ۪ن تہِ گژھِ اکھ اُستانی اَسہِ آسٕنۍ، اَتٮ۪ن تہِ گژھِ مستوٗرات آسٕنۍ، یۄس تعلیٖم یافتہٕ آسہِ، یۄس سانٮ۪ن بچن ہیٚکہِ پرنٲیِتھ۔ تیٚلی گژھِ نا اسلٲمی نظام قٲیِم۔ مگر چوٗنٛکہِ وٕنکیٚن یِم سکوٗل چھِ اَسہِ، اَتہِ چھُ اَسہِ مرد تہٕ زَنہِ اِکوَٹہٕ، اَتہِ چھِ لٔڑکہٕ تہٕ کورِ اِکوَٹہٕ، أکسٕے کلاسس منٛز کوٗر تہِ پران تہٕ لٔڑکہٕ تہِ پران، أکسٕے آفسس منٛز کوٗر تہِ کران مُلازمت، لٔڑکہٕ تہِ کران مُلازمت۔ گوٚو اسلٲمی نظام چھُنہٕ قٲیِم، ورنہ اسلامن چھُنہٕ یِژھ نوکری اَمہِ ساتن اَتھ مقامس پٮ۪ٹھ أمِس کورِ کوٚرمُت اِنکار نوکری کرنس کینٛہہ۔ یِتھے پٲٹھۍ ہیلتھس منٛز اَتٮ۪ن گژھِ ضروٗری اکھ لیڈی ڈاکٹر۔ تُہۍ چھِو میٲنۍ کتھ سمجھان؟ یہِ چھُس بہٕ پننہِ کتھِ وضاحت کران۔ مےٚ کیٛاہ ووٚن کہِ أکِس کورِ تہِ چھُنہٕ منع مُلازمت کرنس، یہِ چھُس بہٕ توے یتھ وضاحت کران۔ دوٚیِم، سٲنۍ کوٗر چھِ، سٲنۍ بیٚنہِ چھِ کران مُلازمت کتہِ؟ ہسپتالس منٛز، ہاسپٹلس منٛز، ہیلتھس منٛز۔ اتٮ۪ن آسُن تہِ چھُ اُہُنٛد ضروٗری، مگر گژھِ آسُن اسلٲمی نظام۔ یعنی اگر خواتیٖنن ہٕنٛدۍ یِم معاملات چھِ، یِم گژھن أکسٕے، یِم گژھن الگٕے آسٕنۍ۔ اتٮ۪ن لگہِ ہا اَسہِ کۄس ڈاکٹر؟ Lady doctor. مگر ییٚلہِ وۄنۍ یوٗت کٔرِتھ اکھ لیڈی ڈاکٹر ٲسِتھ تہِ، ییٚلہِ أکِس سانہِ ماجہِ بیٚنہِ پیوٚو گژھُن بیٚیہِ تہِ چیک اپ کرنہٕ کٔمِس نِش؟ مردسٕے نِش، أکِس مرد ڈاکٹرس نِش۔ تیٚلہِ کۄس حظ ضروٗرت؟ تیٚلہِ کیٛاہ فٲیدٕ درٛاو اَتھ؟ درٛاوا کینٛہہ؟ گوٚو، اَسہِ چھُنہٕ ییٚتہِ توٚرمُت نظام قٲیِم کرُن۔ اگر أسۍ واقعی گراؤنڈ زیٖرو پٮ۪ٹھ سٹارٹ کرو، اعلیٰ عہدس تامَتھ، ہر کُنہِ جایہِ چھُ أکِس لیڈی آسُن ضروٗری، ہر کُنہِ جایہِ چھُ أکِس مستوٗراتہِ مُلازمت کرٕنۍ ضروٗری۔ فوجس منٛز تہِ ہیٚکہِ اکھ لیڈی مُلازمت کٔرِتھ۔ کیٛازِ؟ کُنہِ ساتہٕ اگر مُلکہٕ کہِ فلاح باپتھ، کُنہِ ساتہٕ أکِس اَسہِ مستوٗراتن تہِ پیٚیہِ کُنہِ ساتہٕ کُنہِ قٕسمُک چیک اپ کرُن، وٕچھُن کہِ خبر یِمن منٛز ما چھُ کُنہِ ساتہٕ دہشت گرد چھُپِتھ۔ اَمہِ ساتہٕ یِمن جانچ کرنہٕ خٲطرٕ کیٛاہ گٔژھ آسٕنۍ؟ لیڈی گٔژھ نا آسٕنۍ۔ یَتھ أسۍ وَنان چھِ تلٲشی کرٕنۍ۔ یِتھ پٲٹھۍ کُنہِ ساتہٕ مردن چھِ چیکنگ چلان، خاتوٗنن تہِ چھِ اَمہِ قٕسمٕکۍ کُنہِ ساتہٕ چیکنگ پٮ۪وان کرٕنۍ۔ خبر کانٛہہ دہشت گرد ما چھُ چھُپِتھ یِمن منٛز، یِہنٛدِس لباسس منٛز۔ گوٚو اَمہِ ساتہٕ گٔژھ یِمن چیکنگ کرنہٕ خٲطرٕ کیٛاہ آسٕنۍ؟ لیڈی۔ مگر چوٗنٛکہِ ییٚتہِ چھُنہٕ سُہ نظام اَسہِ تَمہِ آیہِ، نتہٕ چھُنہٕ کُنہِ تہِ شعبس اندر اسلامن منع کوٚرمُت أمِس خاتوٗنہِ مُلازمت کرنس، مگر گۄڈٕ گژھِ تتھ دفترس منٛز آسُن اسلٲمی نظام قٲیِم تہٕ دٲیِم۔ تہٕ بہرحال عرض چھُ میون یی کہِ کُنہِ تہِ تعلیٖمہِ چھُنہٕ اسلامن اِنکار کوٚرمُت أمِس خاتوٗنہِ کِہیٖنۍ۔ خاتوٗن چھَنہٕ پٔزۍ پٲٹھۍ کُنہِ تہِ معاملس اندر گژھِ نہٕ یہِ پتھ آسٕنۍ کِہیٖنۍ۔ یہِ گژھِ ہر معاملس منٛز مردس سۭتۍ سۭتۍ آسٕنۍ۔ مگر اتھ نیوٗ سانیو خواتیٖنو غلط معنی۔ سۭتۍ سۭتۍ معنی کیٛاہ گوٚو؟ کندھے سے کندھے ملا کر۔ ہے، اَتھ یہِ نا ووٚن اسلامن۔ أکِس غٲر محرم کورِ سۭتۍ گژھِ نہٕ غٲر محرم لڑکہٕ پھیوٚک تہٕ پھیوٚک رلٲوِتھ آسُن، یہِ نہٕ کینٛہہ، نہ۔ بلکہِ یِمن پوسٹن پٮ۪ٹھ اکھ مرد چھُنہ، ہیٚکہِ نہ ٲسِتھ، تِمن پوسٹن پٮ۪ٹھ ہیٚکہِ خاتوٗن تہِ ٲسِتھ، مگر پردُک چھُ اہتمام، اسلامی نظام گژھِ قٲیِم گژھُن۔ کندھے سے کندھے ملا کرنا، پھیٚکِس پھیوٚک رلٲیِتھ نہٕ کینٛہہ۔ اللہ اکبر کبیرا۔ مگر وٕنکیٚنس یتھ معاشرس اندر دُنیٲوی اعتبار چھِ یہِ خاتوٗن دپان، بہٕ چھَس نہٕ مردس نِش کم کینٛہہ، مےٚ چھُ برونٛہہ پکُن مردس سۭتۍ پھیوٚک تہٕ پھیوٚک رلٲوِتھ۔ وٕنکیٚنٕچ نعرٕ، وٕنکیٚنُک دُنیا، وٕنکیٚنُک معاشرٕ۔ مگر اگر پتھ چھُ أکِس خاتوٗنہِ روزُن، تیٚلہِ چھُس دیٖنس نِش روزُن۔ تُہۍ وٕچھِو، دیٖن کِس معاملس منٛز یوت چھُ وٕنکیٚن خاتوٗن پتھ، چھُنہ؟ دیٖن کِسٕے یوت معاملس منٛز چھِ، اتٮ۪ن گٔے ذِمہٕ دٲری مردس۔ مسجد چھُ گژھُن مردس، دیٖنُک تبلیغ چھُ کرُن مردس، دیٖندٲری چھُ مردس، خاتوٗن چھُنہٕ شاید۔ نہ، بلکہِ اگر تِمن خاتوٗنن چھُس بہٕ گُزٲرِش کران، اگر تِم نظر ترٛاوَن تاریخ اسلامس اندر کم کم کارنامہٕ چھِ خاتوٗنو کَرِمَژٕ، کم کم کارنامہٕ چھِ خاتوٗنو دِتمٕتۍ انجام۔ بلکہِ مرد ہیٚکہِ نہٕ تیُتھ کال دیٖنس پٮ۪ٹھ وُترِتھ کِہیٖنۍ، یوٚت کال نہٕ أمِس خاتوٗن ہُنٛد سپورٹ آسہِ۔ اگر اللہ تعالیٰ دِیِن نجات دیٖنہٕ کِس معاملس اندر أکِس مردس رُکاوٹ خاتوٗن چھِ بنان، اگر دیٖن کِس معاملس اندر رُکاوٹ أکِس مردس خاتوٗن چھِ کُنہِ مقامس پٮ۪ٹھ بنان، واریاہ مُشکلات چھِ أکِس مردس یِوان، چھِنہ یِوان؟ نہ، تصدیٖق کٔرِو اَمیُک۔ واریاہ مُشکلات چھِ أکِس مردس یِوان، مگر اگر وۄنۍ مددگار بنٮ۪س، ییٚمیُک ذِکر رۄبن کوٚر، دوٚپُن، یہِ مومِن مرد تہٕ مومِن زَنہِ چھِ، یِم گژھن آسٕنۍ اکھ أکِس مددگار، تیٚلہِ چھُ أمِس دیٖنس پٮ۪ٹھ پکُن گژھان سہل تہٕ آسان۔ نکاح کے بعد تیٚلہِ چھُ أمِس دیٖنس پٮ۪ٹھ پکُن گژھان سہل تہٕ آسان، مگر گژھِ أمِس سپورٹ آسُن ہر کُنہِ مقامس پٮ۪ٹھ خاتوٗنہِ ہُنٛد زیادٕ پہمتھ۔ ییٚلہِ وٕچھو أسۍ، ہر کٲنٛسہِ خاتوٗنہِ ہُنٛد گژھِ آسُن، مطلب، یِم محرم چھِ اَسہِ، مثلاً ماجہِ ہُنٛد سپورٹ تہِ گژھِ آسُن، بیٚنہِ ہُنٛد سپورٹ تہِ گژھِ آسُن، کورِ ہُنٛد سپورٹ تہِ گژھِ آسُن تہٕ خاندارنہِ ہُنٛد سپورٹ تہِ گژھِ آسُن۔ مگر ییٚلہِ وٕچھو أسۍ، یۄس شریٖکہِ حیات چھِ أکِس مردس آسان، شریٖکہِ حیات یۄس أمِس نکاحس منٛز چھِ آسان، أمۍ سُنٛد سپورٹ دیٖن کِس معاملس اندر آسُن أمِس مردس، یہِ چھُ بے حد ضروٗری، بے حد ضروٗری، بے حد ضروٗری۔